گژھہ سا گئی وۄنۍ بچہِ تمہِ ڈپریشنس منٛز أسۍ چھِ ونان أسۍ کتھ کتھو أسۍ کیاہ کرو ماجن وٲتۍ ہاٹ بٮ۪مٲرۍ پانٛژن گٔے ڈپریشن بہٕ چھس پانہٕ ڈپریشنُک دوا کھٮ۪وان أسۍ چھِ یِمن دِوان ییٚتٮ۪ن اگر مُسافر چھِ یِوان بِہُنٛدِ طرفہٕ بتہٕ چھُ یِوان ہوٚنٛد چھُ یِوان ڈوٗگرٕ چھِ أسۍ تِمن پٮ۪ٹھ کٔنۍ کران جان یہِ کرِ اسہِ لتہٕ موٚنٛڈ ییٚتہِ چھُ خانٛدر بٮ۪مار مےٚ گوٚو راتھ اکھ ہتھ تہٕ سَتھ ہتھ پریشر مہربٲنی کٔرتو تُہۍ اسہِ پٮ۪ٹھ اسہِ غریٖبن پٮ۪ٹھ أسۍ چھِ غریٖب أسۍ کیاہ کرو أسۍ دِمو عیالس شامن کِنہٕ أسۍ بَرو فیٖس اکھ بَچہِ سُنٛد بہٕ چھَس 4,000 رۄپیہِ دِوان کَمرَس کِراے مہربٲنی کٔرِتھ تُلۍتو یہِ میٖٹر تھوٚو مےٚ چھُ خانٛدر بٮ۪مار مےٚ گوٚو راتھ اکھ ہتھ تہٕ سَتھ ہتھ پریشر مہربٲنی کٔرتو تُہۍ اَسہِ پٮ۪ٹھ اَسہِ غریٖبن پٮ۪ٹھ أسۍ چھِ غریٖب أسۍ کیاہ کرو أسۍ دِمو عیالَس شامن کِنہٕ أسۍ بَرو فیٖس بِجلی فیٖس کیاہ کرو مےٚ چھِ مٔزوٗرۍ پیٹ مےٚ چھُ مہربٲنی کٔرتو اَسہِ پٮ۪ٹھ پَتہٕ کٔرتو یہِ ظُلُم کیٚنٛہہ معٲفی یِم میٖٹر کٔرتو واپَس خۄداے سٕنٛدِ پونٛسہٕ اَسہِ پٮ۪ٹھ بَتہٕ کٔرتو ظُلُم کیٚنٛہہ بَچہِ بیٚیہِ کٲم کٔرۍ کٔرۍ گَرَن منٛز بِہِتھ اَمہِ کٲم کٔرۍ کٔرۍ بَچہِ بِہِتھ تِمن ہسا چھَنہٕ پرٛایویٹ نوکری تہِ مِلان کِہیٖنۍ نہٕ أسۍ چھِ وَنان أسۍ کیاہ کرو بَچن اَسہِ ہسا گٔے وۄنۍ بَچہِ تَتہِ ڈِپریشنَس منٛز أسۍ چھِ وَنان أسۍ کَتھ کَتھو أسۍ کیاہ کرو ماجن وٲتۍ ہاٹ بٮ۪مٲرۍ پانٛژن گٔے ڈِپریشن بہٕ چھَس پانہٕ ڈِپریشنُک دوا کھٮ۪وان ییٚلہِ بہٕ بَچہِ چھَسَکھ وٕچھان گَرَن منٛز بِہِتھ گَرا چھِ بِہِتھ ترٛیشہِ چٮ۪وان گَرا چھِ نٮ۪بر نیران گَرا چھِ جوٗس منٛگ أسۍ چھِ وَنان أسۍ کیاہ کرو پَنٕنٮ۪ن بَچن اَسہِ چھُنہٕ مِلان پرٛیویٹ جاب تِمن پٔرِتھ لیٖکھِتھ چھِ تِم گَرَن منٛز گورمینٹٕچ چھَنہٕ کَتھٕے گورمینٹٕچ چھَنہٕ کَتھٕے أسۍ چھِ وَنان أسۍ کیاہ کرو آ اگر تِم نوکری دِن اَسہِ بَچن أسۍ ہسا کرو کٲم 4 میٖٹر لٔگِتھ اَکہِ بدل اکھ لٔگِتھ 4 لٔگِتھ توٚملہٕ پھلٮ۪ن تہِ کوٚر یِمو یی مےٚ سِل کَترَس مٔدلٮ۪ن پیٖژاہ سٮ۪ٹھاہ طوٗفان سٮ۪ٹھاہ طوٗفان اگر أمِس مارٕنۍ چھِ أسۍ یِم وٲرِ لال چوکَس منٛز گَنٹا گَرَس نِش یِمو ہٲوِن نہٕ پَنٕنۍ دَگَن گٔیی اَسہِ بیٚیہِ کَم کَم ؤنِکھ کَم مِنِسٹَر کَمو کوٚرُکھ ظُلُم کوٚر سٮ۪ٹھاہ ظُلُم مُسلمانَن کوٚر أمۍ کَترِ بَتہٕ ییٚلہِ أسۍ تَتھ پٮ۪ٹھ یِمو أسۍ تہِ کَران تیٚلہِ کَترِ بَتہٕ یورٕ أسۍ چھِ یِمن دِوان ییٚتٮ۪ن اگر مُسافر چھِ یِوان بِہُنٛدِ طرفہٕ بَتہٕ چھُ یِوان ہوٚنٛد چھُ یِوان ڈوٗگرٕ چھِ أسۍ تِمن پٮ۪ٹھ کٔنۍ کران جان یہِ کرِ اَسہِ لَتہٕ موٚنٛڈ ییٚتہِ أمِس چھُنہ لَرِ لٔڑ کٕہٕنۍ وَنن وول اَتھ یوٗتاہ ظُلُم مہٕ کر یوٗت کیاہ گوٚو توٚملہٕ پھوٚل چھُ گٔنٛزرِ دِوان ہا أمِس یی نہ خۄدایی قہر أسۍ کَرِ واپَس میٖٹر اَسہِ چھُنہٕ گُزارٕ کیٚنٛہہ أسۍ کیاہ کرو أسۍ کھٮ۪مو کِنہٕ بِجلی فیٖس بَرو أسۍ چھِ موٚزوٗر پیش پَنٹَن موٚزوٗر صُبحَس کھٮ۪وان کھولُن أسۍ کَتہِ اَنو یوٗتاہ رَقم اَسہِ چھِ سیلٕز مین بَچہِ أسۍ کَتہِ اَنو پیش صُبحن توٚملہٕ پھل تہِ کٔرِن کامٕنۍ توٚملہٕ پھل چھِنہٕ بَنان میٖٹر لٲگِن میٖٹر یہِ نِن واپَس سورُے موٚزوٗر طبقہٕ اَسہِ چھَنہٕ یٔڑ برابردی أسۍ کیاہ کَرو میٖٹرَن اَسہِ گٔژھ یہِ واپَس نِنۍ یہِ میٖٹر یِم گٔژھۍ نہٕ لاگٕنۍ کِہیٖنۍ نہٕ یِم گٔژھۍ نہٕ لاگٕنۍ فیٖس تھٲیِن اَسہِ یہِ تھاوان چھِ تہِ تھٲیِن مگر یِہے اَسہِ نِیِن میٖٹر واپَس اَسہِ چھُنہٕ ضوٚرَتھ میٖٹر کِہیٖنۍ أسۍ ہٮ۪کو نہٕ وۄتلِتھ کِہیٖنۍ أسۍ چھِ موٚزوٗر طبقہٕ مہربٲنی مہربٲنی بَچہِ چھِ پٔرِتھ لیٚکھِتھ گَرَن منٛز بِہِتھ تِم چھِ موٚزوٗر پیش تِم چھِ بِچٲرۍ دُکانَن پٮ۪ٹھ کَران قٕسطن تَتھ پونٛسَن پٮ۪ٹھ سٔروِس أسۍ کیٛاہ کَرو أسۍ کوٚت واتو أسۍ کوٚت پوشو أسۍ چھِنہٕ کُنُے واتان مہربٲنی مہربٲنی کٔرِتھ ییٚتہِ نِیِو سورُے واپَس یہِ میٖٹر نِیِو واپَس مہربٲنی کٔرِتھ مہربٲنی کٔرِتھ